سبحان الله وبحمده، سبحان الله العظيم. أو كما قال: اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء، وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم أرنا الحق حقا وارزقنا اتباعه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رحمة للعالمين زُو لٔگِن قۄربان سون۔ رحمة للعالمين زُو لٔگِن قۄربان سون۔ تس شفیع المذنبینس پٮ۪ٹھ فدا زُو جان سون۔ تس شفیع المذنبینس پٮ۪ٹھ فدا زُو جان سون۔ چھُم تمنا خواب وٕچھہن رحمة للعالمین۔ چھُم تمنا خواب وٕچھہن رحمة للعالمین۔ بوسہٕ دِمہس خاک پاین، نیرِ ہا ارمان سون۔ بوسہٕ دِمہس خاک پاین، نیرِ ہا ارمان سون۔ چھُم تمنا یا الٰہی آرزو انتم بجا۔ چھُم تمنا یا الٰہی آرزو انتم بجا۔ محشرس منٛز بس محمد گوٚژھ کرُن پُرسان سون۔ محشرس منٛز بس محمد گوٚژھ کرُن پُرسان سون۔ رحمة للعالمین، زُو لٔگِن قربان سون۔ تس شفیع المذنبینس پٮ۪ٹھ فدا زُو جان سون۔ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛد سانہِ طرفہٕ بے شمار درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ زمرس اندر چھُ رب العالمین ہدایت یافتہٕ تہٕ عقلہِ والٮ۪ن ہٕنٛز نشٲنی بیان کران۔ ہدایت وٲلۍ تہٕ عقلہِ وٲلۍ کٔرمٕتۍ بیان رب العالمینن سورہ زمرہ کہِ حوالہٕ۔ قرآن مجید چھُ بیان کران، الذین یستمعون القول، یِم لُکھ بوزن وٲلۍ آسن، یِم لُکھ بوزن وٲلۍ آسن، یِم بوزنہٕ خٲطرٕ تیار گژھن، یِم بوزنہٕ خٲطرٕ پنُن ذات دِن پیش کٔرِتھ، فیتبعون احسنہ، اور بوٗزِتھ آسن یُس رُت کلام آسہِ، یُس کلام تابع آسہِ قرآن مجیدس، یُس کلام تابع آسہِ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ رب فرماوان، فیتبعون احسنہ، بوزنہٕ پتہٕ چھِ یِم یہِ کتھ تولان، یہِ کتھ پرکھان، اور یہِ چھِ قرآن مجید کِس سانچس برونٛہہ کن انان۔ یہِ چھِ حدیث رسول صلی اللہ علیہ وسلم کِس سکرینس پٮ۪ٹھ کھالان۔ اگر یہِ کتھ صحیح درایہِ، تیٚلہِ چھِ یِم کتھ اپناون وٲلۍ بنان، تیٚلہِ چھِ یِم کتھ پھہلاون وٲلۍ بنان، تیٚلہِ چھِ یِم یہِ کتھ رٹان، تیٚلہِ چھِ یِم یہِ کتھ للناوان۔ اللہ تعالیٰ چھُ فرماوان، اولئک الذین ہداہم اللہ، یِمے حض گٔے ہدایت یافتہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم لُکھ کتھ بوزن اور کتھ بوٗزِتھ آسن کتھ پرکھان، کتھ تولان، یہِ آسن سانچس پٮ۪ٹھ ڈالان، یہِ آسن سکرینس کھالان قرآن مجیدس برونٛہہ کن، حدیث رسول صلی اللہ علیہ وسلمس برونٛہہ کن، اور پتہٕ یہِ تتہِ صحیح آسہِ نیران، اتھ پٮ۪ٹھ آسن عمل کران، یہِ آسن امناوان، یہِ آسن اپناوان۔ اور رب چھُ فرماوان قرآن مجیدس اندر، اولئک الذین ہداہم اللہ، یِمے گٔے ہدایت یافتہٕ۔ بیٚیہِ، واولئک ہم اولو الالباب، یِمے کٔرۍ عقلہِ وٲلۍ بیان قرآن مجیدن، یِمے کٔرۍ عقلہِ وٲلۍ بیان حضرت رب العالمین جل شانہ جل جلالہ۔ أسۍ چھِ زانان، انسانس چھُنہٕ یہِ پانس تام آسان۔ حدیث مبارک چھُ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار، ییٚمِس سۭتۍ رٕژر چھُ یژھان پروردگار، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار، استعملہ، تٔمِس چھُ کٲم ہٮ۪وان، تٔمِس چھُ کٲم ہٮ۪وان۔ صحابۃ الکبارو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ نہ حض آو سمجھ یہِ کٲم ہیوٚن کیٛاہ چھُ معنی۔ فرموہکھ، یوفقہ لعمل صالح قبل الموت، تٔمِس چھُ موتہٕ برونٛہہ رب العالمین توفیق دِوان نیک کامہِ ہُنٛد، مسجد متولی، مسجد مؤذن، مسجد ہُنٛد اہتمام، مسجد ہُنٛد پرچار۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ خٲرُک پیغام آسان۔ فرمووُکھ، ییٚمِس سۭتۍ خٲر چھُ یژھان، ثم یقبضہ علیہ، پتہٕ چھُس أتھۍ کردارس پٮ۪ٹھ موت دِوان پروردگار۔ نماز پران پران، قرآن پران پران، تلاوت کران کران، خٲرُک پیغام باوان باوان، فرمووُکھ، ثم يقبضه عليه، پتہٕ چھُس أتھۍ کردارس پٮ۪ٹھ موت دِوان پروردگار۔ کیازِ حدیث مبارک چھُ، انما الاعمال بالخواتیم، کامیاب گوٚو سُہ ییٚمِس خٲتمہٕ رُت آسہِ، ییٚمۍ سُنٛد خٲتمہٕ رُتِس پٮ۪ٹھ گژھِ۔ اَمی ییٚلہِ پرٛژھنہٕ آو حضرت رسول کریم صلی اللہ علیہ وسلمس، اسہِ ؤنۍتو یا رسول اللہ صلی اللہ علیہ وسلم، افضل مومن کُس گوٚو؟ اور جواب فرمووُکھ، ییٚمِس اخلاق رٕتۍ آسن۔ اور امہِ پتہٕ ییٚلہِ پرٛژھنہٕ آو، دانا مومن کُس گوٚو؟ اور جواب فرمووُکھ، قال اکثرهم للموت ذکرا، ییٚمِس پنُن موت ہمیشہِ یاد آسہِ، ییٚمۍ صبح لوٚب شامُک آسہِ نہٕ انتظار کران، رٮ۪تہٕ وادٕ آسہِ نہٕ انتظار کران، ییٚمۍ پنُن شام لوٚب صبحُک آسہِ نہٕ انتظار کران۔ اور رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، دانا مومن گوٚو سُہ، قال اکثرهم للموت ذکرا۔ اور اَمی چھُ حدیثس اندر آمُت، فرمووُکھ، الکیس من دان نفسہ وعمل لما بعد الموت۔ فرمووُکھ، عقل مند گوٚو سُہ، دانا گوٚو سُہ، یُس آخرت خٲطرٕ چھُ تیٲری کران۔ مسلمانو، أسۍ چھِ زانان، یہِ دُنیا چھُ ترٛاوُن ہر کٲنٛسہِ انسانس۔ یہِ دُنیا پیوٚو ترٛاوُن محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مسلمانو، حدیث مبارک، راوی چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرماوان، رأیت رسول اللہ صلی اللہ علیہ وسلم وهو بالموت۔ اے لوکو، اے کائناتس اندر بسن والیو، ییٚلہِ ہا ملک الموتس سۭتۍ ملاقات کوٚر حضرت رسول کریم صلی اللہ علیہ وسلمن، عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، تکلیف کوٚرُن حضرت رسول کریم صلی اللہ علیہ وسلمس۔ عائشہ فرماوان، لُکھ چھِ خبرِ یِوان حضرت نبی کریم صلی اللہ علیہ وسلمس۔ اتھ دوران آو خبرِ میون بوے عبدالرحمن رضی اللہ تعالیٰ عنہ۔ فرماوان، یہِ تہِ چھُ خبر گیری خٲطرٕ پکان حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ فرماوان، ییٚلہِ یہِ آو، یہِ اوس مسواک کران کران پکان۔ روایتن اندر چھُ آمُت، ییٚلہِ یِمو تشریف اوٚن، اتھ مسواکس چھُ تھلہِ تھلہِ وٕچھان حضرت رسول کریم صلی اللہ علیہ وسلم۔ عائشہ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مسواک کٔرِو حض۔ فرماوان، جواب فرمووُم اشارتاً، کلام کرنُک اوس نہٕ امہِ ساتہٕ طاقت رسول کریم صلی اللہ علیہ وسلمس کِہیٖنۍ، بلکہ او مسلمانو، یور یِنہٕ والیو مسلمانو، تُہۍ چھِو مبارک۔ أسۍ چھِ پنٕنۍ زندگی ہٕنٛدۍ لمحات لبان۔ أسۍ چھِ وٕنکٮ۪ن شاہ کھالان تہٕ والان۔ أسۍ چھِ وٕنۍ پنٕنۍ زندگی، پنُن پان زندٕ لبان۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، مےٚ کوٚر عرض، مسواک کٔرِو حض۔ فرماوان، امہِ ساتہٕ اوس نہٕ کلام کرنُک طاقت رسول کریمس صلی اللہ علیہ وسلمس۔ اشارن فرمویم، اے عائشہ، مسواک کرِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اسہِ کمیُک تکبر؟ مسلمانو، أسۍ کیازِ غفلتٕکۍ شکار؟ أسۍ کیازِ دُنیاہس پتہٕ لٔگۍمٕتۍ؟ أسۍ کیازِ دُنیا ؤنٛزۍ گٔمٕتۍ؟ أسۍ کیٛاہ دُنیاہس اندر تیوٗت پنُن پان محو؟ اسہِ چھُ آخرت مٔشِتھ گژھان۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، یوٗت چھُ تکلیف رسول کریمس صلی اللہ علیہ وسلمس۔ فرماوان، کلام چھُنہٕ ہٮ۪کان کٔرِتھ، اشارتاً فرمویم، اے عائشہ، مسواک کرِ ہا محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی چھُ کٲشُر ونن وول ونان، دپان، دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ دنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ از یا پگاہ روح چون نیری، ادٕ مالہِ پھیریو۔ امہِ پتہٕ ونن وول ونان، دپان، ملک الموت ییٚلہِ یی نادس، وادس کیٛاہ ونہِ ہیس؟ ملک الموت ییٚلہِ یی نادس، وادس کیٛاہ ونہِ ہیس؟ سارنٕے سکندرن وٕچھنہِ انوٲری، ادٕ مالہِ پھیریو۔ امہِ پتہٕ ہیٚچھناوان یہِ۔ دپان، جامہٕ نال کڑنے پچہِ پٮ۪ٹھٕ ساونَے، نادا سٲری لاینَے۔ جامہٕ نال کڑنے پچہِ پٮ۪ٹھٕ ساونَے، نادا سٲری لاینَے۔ مگر نارِ سۭتۍ ترٛاونَے آبا سٲری، ادٕ مالہِ پھیریو۔ أدرِس پانس کفنا ولنَے، منٛز توبوٗدس ترٛاونَے۔ أدرِس پانس کفنا ولنَے، منٛز توبوٗدس ترٛاونَے۔ ترٛٲوِتھ یی منٛز مٲدانس، ژےٚ تہٕ غٲر زانس تتہِ چھے کٲم۔ ژانہِ رۄب جنتس دیٖزِ انوٲری، ادٕ مالہِ پھیریو۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، تکلیف کوٚرُن، تکلیفس چھِ تیٖژ شدت حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرماوان، أسۍ چھِ دٔج وزناوان آبس اندر، تپس چھِ تیٖژ حرارت، أسۍ چھِ جبین مقدسس پٮ۪ٹھ تھاوان۔ رسول اللہ صلی اللہ علیہ وسلمس آنن فانن چھِ یہِ دٔج خۄشک گژھان، ییٖژ چھِ تپٕچ حرارت حضرت رسول کریم صلی اللہ علیہ وسلمس۔ لُکھ چھِ خبرِ یِوان اور خبرِ آو عبدالرحمن رضی اللہ تعالیٰ عنہ فرماوان، یہِ چھُ مسواک کران کران پکان، اتھ مسواکس چھُ تھلہِ تھلہِ وٕچھان رسول کریم صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، مسواک کرِکھ حض؟ فرمووُم، اوا، مسواک کرٕ۔ فرماوان، یہِ مسواک ہیوٚت مےٚ پننِس بٲیِس، اتھ کٔرِم زٕ حصہٕ، یُس استعمال شُدٕ اوس، یہِ دیُتُم بٲیِس واپس، اور یُس استعمال گژھنَے اوس، یہِ پِلنووُم حضرت رسول کریم صلی اللہ علیہ وسلم۔ عائشہ، مےٚ کتہِ چھُے طاقت وٕنکٮ۪ن؟ عائشہ، مےٚ کتہِ چھُے وٕنکٮ۪ن طاقت؟ پننہِ دہنہِ مبارکہٕ، پننیو دندانہِ مبارکو ژاپہِ مسواک رسول کریم صلی اللہ علیہ وسلم۔ عائشہ، مےٚ چھُے نہٕ وٕنکٮ۪ن طاقت۔ عائشہ، مےٚ چھے نہٕ وٕنکٮ۪ن سکت۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، فرماوان، مے ژوپ مسواک، مے ژوپ مسواک، مےٚ بنوو یہِ قابل استعمال۔ ییٚلہِ یہِ قابل استعمال گوٚو، امہِ پتہٕ پِلنووُم حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ مسواک نِش ییٚلہِ فراغت حٲصِل کٔرٕکھ، امہِ پتہٕ اوٚن مےٚ آب کولہِ اندر، پیالس اندر، یہِ تھووُم برونٛہہ کنہِ رسول اکرمس صلی اللہ علیہ وسلمس۔ امہِ پتہٕ چھُ پران قل اعوذ برب الفلق، قل اعوذ برب الناس۔ فرماوان یِم سورٕ زٕ پٔرِکھ، امہِ پتہٕ ترٛووُکھ پنُن دستِ مبارک اتھ آبس اندر، پنٕنۍ دستِ مبارک ترٛٲوِکھ اتھ آبس اندر۔ امہِ پتہٕ چھُ پننہِ جبیٖنِ مبارکس، پننِس رویہِ مبارکس پھش دِوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ عائشہ فرماوان، بہٕ چھَس بوزان، میانیو گوشو بوٗز یِم الفاظ۔ امہِ ساتہٕ ٲسۍ یِم الفاظ پننہِ زبٲنۍ پران رسول کریم صلی اللہ علیہ وسلم، اللهم أعني على غمرات الموت وسكرات الموت۔ پروردگارا، یہِ گٔر کر سہل تہٕ آسان حضرت رسول کریم صلی اللہ علیہ وسلمس۔ بیٚیِس روایتس اندر آمُت، لا الہ الا اللہ، ان للموت سکرات۔ پروردگارا، یہِ گٔر کر سہل تہٕ آسان حضرت رسول کریم صلی اللہ علیہ وسلمس۔ کِہِرۍ ولکیو مسلمانو، اگر أسۍ وٕچھو ییٚمہِ مسجد ہُنٛد فٲیدٕ، ییٚمہِ مسجد ہٕنٛز افٲدیت باقین مسجدن سان، أسۍ ٲسۍ وُنِس تام یتھ گامس اندر دوٚیو مسجدو پٮ۪ٹھ بوزان، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ دوٚپ رب العالمینن دیُت توفیق، اسہِ بنٲو بیٛاکھ مسجد، ییٚتہِ تہِ آسہِ اذان گژھان، أسۍ آسو بانگ بوزان۔ اما امہِ بانگہِ ہُنٛد کیٛاہ فٲیدٕ؟ مسلمانو، أسۍ چھِ وٕنکٮ۪ن پریشان، مسلمان چھِ لژھِ گٔمٕتۍ، مسلمان چھِ پریشان۔ أسۍ چھِ زانان، اسہِ فرموو رسول اللہ صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، اگر تُہۍ میون نامِ مبارک بوٗزِتھ، کیازِ ییٚلہِ انسان یہِ نامِ مبارک چھُ ونان، امہِ نامِ مبارکہٕ سۭتۍ چھُ کرٛیٚہنہٕ ماز شیلان ونن والٮ۪ن تہِ تہٕ بوزن والٮ۪ن تہِ۔ مسلمانو، فرموو رسول اللہ صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، تُہۍ چھِوا پریشان؟ ؤلِو بہٕ ونہو تُہۍ کِتھ کٔنۍ کٔرِو امہِ پریشٲنی نِش آزاد پروردگار۔ مسلمانو، نسخہٕ چھُ، فرمووُکھ، اذا تکفی ہمک۔ اے میانیو اُمتیو، ییٚلہِ میون نامِ مبارک ٲسِو بوزان، درود ٲسۍزیو پران رسول کریم صلی اللہ علیہ وسلمس۔ درودٕچ اہمیت، مسجد ہٕنٛز فضیلت، مسجد بناونُک مقصد، ییٚمہِ مسجد کیٛاہ پیغام، ییٚمہِ مسجد ہٕنٛز اہمیت کیٛاہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، اذا تکفی ہمک۔ اے میانیو اُمتیو، ییٚلہِ میون نامِ مبارک ٲسِو بوزان، تُہۍ ٲسۍزیو درود سوزان، تُہۍ ٲسۍزیو درود پران رسول کریمس صلی اللہ علیہ وسلمس۔ ییٚلہِ تُہۍ درود چھِو پننہِ زبٲنۍ پران، فرمووُکھ، اذا تکفی ہمک، تُہُنٛد ہم تہٕ غم کاسہِ رب العالمین۔ مسجد ہُنٛد فٲیدٕ، مسجد ہٕنٛز اہمیت، بانگ بوزان، درود پرُن حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور درودس چھُ گۄڈنیُک انعام، دُنیٲوی انعام، اذا تکفی ہمک، تُہُنٛد ہم تہٕ غم کاسہِ، میٲنۍ ہم تہٕ غم کاسہِ درود کہِ برکت رب العالمین۔ اور درودس چھُ انعام، ویغفر لک ذنبک، تُہنٛدٮ۪ن گۄنہن، میانٮ۪ن گۄنہن کرِ مغفرت پروردگار۔ مسلمانو، درودس چھِ اہمیت۔ فرمووُکھ، من صلی علی واحدا، تُہۍ چھِو اکہِ لٹہِ درود پران رسول کریمس صلی اللہ علیہ وسلمس، صلی اللہ علیہ عشرا، تُہۍ چھِو 10 لٹہِ رحمتُک نزول کران پروردگار۔ مسلمانو، مسجد فٲیدٕ، اہمیت، افٲدیت۔ امام مسلمن چھُ حدیث مبارک اوٚنمُت، فرمووُکھ، آتی باب الجنۃ یوم القیامۃ، فرمووُکھ، ییٚلہِ قیامت بپا سپدِ، جنت کِس دروازس نزدیٖک گژھِ حضرت رسول کریم صلی اللہ علیہ وسلم، آتی باب الجنۃ یوم القیامۃ، فرموو، بہٕ گژھٕ جنت کِس دروازس نزدیٖک۔ فیقول الخازن، بہٕ وایہِ دروازٕ، بہٕ کھٹکھٹاو جنتُک دروازٕ، لیکن یُس جنتُک ڈیٖڈوان آسہِ، یہِ ونٮ۪م اورٕ، من انت، اے دروازٕ واین والہِ، اے دروازٕ کھٹکھٹاون والہِ، ژٕ کُس چھُکھ؟ بہٕ وَنہٕ یورٕ واپس، فأقول محمد صلی اللہ علیہ وسلم۔ دروازٕ واین وول، دروازس دستک دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، مےٚ یی یورٕ واپس وننہٕ، فیقول بک امرت لا افتح لأحد قبلک۔ مےٚ حض چھُ حکم آمُت کرنہٕ، یہِ دروازٕ چھُ مےٚ چانہِ خٲطرٕ گۄڈٕ ترٛاوُن یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو جنتُک دروازٕ یی ترٛاونہٕ، جنتس نی گۄڈٕ دٲخلہٕ، جنتس ترٛاوِ گۄڈٕ پنٕنۍ پایے مبارک، جنتس اندر اژِ گۄڈٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھُ حدیث مبارک، فرمووُکھ، میانیو اُمتیو، ییٚمِس ییٚمِس جنتس اژنُک شوق، نسخہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، اے میانیو اُمتیو، ییٚلہِ بانگ ٲسِو بوزان، ییٚلہِ بانگ ٲسِو بوزان، فقولوا مثل ما یقول المؤذن، یہِ بٲنگۍ آسہِ ونان، تُہۍ تہِ ٲسۍزیو تی ونان۔ بٲنگۍ آسہِ ونان اللہ اکبر، تُہۍ تہِ ٲسۍزیو ونان یی۔ بٲنگۍ آسہِ ونان اشہد ان لا الہ الا اللہ، تُہۍ تہِ ٲسۍزیو یی ونان۔ بٲنگۍ آسہِ ونان اشہد ان محمد رسول اللہ، تُہۍ تہِ ٲسۍزیو یی ونان۔ بٲنگۍ آسہِ ونان حی علی الصلاۃ، تُہۍ ٲسۍزیو ونان لا حول ولا قوۃ الا باللہ۔ فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ بانگ ٲسِو بوزان، گوٚو مسجد ہُنٛد پیغام، أسۍ بوزو ییٚمہِ مسجد پٮ۪ٹھ تہِ وۄنۍ اذان۔ ییٚلہِ اذان آسو بوزان، امہِ ساتہٕ کیٛاہ چھُ مُسلمانس کرُن؟ بانگہِ دیُن جواب۔ امہِ ساتہٕ چھُنہٕ میٖڈیا، امہِ ساتہٕ چھُنہٕ کیمرہ، امہِ ساتہٕ چھُنہٕ ٹی وی، امہِ ساتہٕ چھُنہٕ ریڈیو، امہِ ساتہٕ چھُنہٕ دُنیٲوی گفتگو کرُن، بلکہِ ییٚمہِ ساتہٕ بانگ ٲسِو بوزان، فرمو رسول اللہ صلی اللہ علیہ وسلم، فقولوا مثل ما یقول المؤذن، یہِ بانگ آسہِ پران، تُہۍ تہِ ٲسۍزیو تی پران۔ فرمووُکھ، ییٚلہِ بانگ اختتام گژھِ، امہِ پتہٕ ٲسۍزیو درود سوزان، درود پران حضرت رسول کریمس صلی اللہ علیہ وسلمس، درود ابراہیم۔ فرمووُکھ، ییٚلہِ درود ٲسِو پران، امہِ پتہٕ ٲسۍزیو میانہِ خٲطرٕ دعایہِ وسیلہ منگان، اللہم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسیلة۔ فرمووُکھ، یہِ دعا ٲسۍزیو منگان، دعایہِ وسیلہ ٲسۍزیو منگان رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِ خٲطرٕ۔ فرماوان، ییٚلہِ تُہۍ یہِ کٲم کٔرِو، اکھ بوٗزِو بانگ، بانگہِ دِیِو جواب، درود پٔرِو رسول کریمس صلی اللہ علیہ وسلمس، بیٚیہِ منٛگِو دعایہِ وسیلہ، انعام دِیِو رب العالمین، اکرام سۭتۍ نوازِو رب العالمین، حلت لہ شفاعتہ، تُہۍ کٔرِو شفاعتس امیدوار رب العالمین، تُہۍ کٔرِو شفاعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بانگ ٲسِو بوزان، بانگہِ ٲسۍزیو جواب دِوان۔ بانگ ییٚلہِ بوزان ٲسِو، بانگہِ ٲسۍزیو جواب دِوان۔ امہِ ساتہٕ چھُنہٕ دُنیٲوی زندگی اندر پنُن پان دیُن پیش کٔرِتھ۔ امہِ ساتہٕ چھُ بانگ بوزٕنۍ، بانگہِ جواب دیُن، اتھ سۭتۍ پنُن پان تھاوُن، یعنی مس تھاوُن، بانگ بوزٕنۍ، بانگہِ جواب دیُن۔ اور یہِ ہیٚچھنٲے اسلامن، یہِ ہیٚچھنٲے پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ مسجد ہٕنٛدِ حوالہٕ۔ فرمو نبی کریم صلی اللہ علیہ وسلمو، روایتن اندر چھُ آمُت، بخاریس اندر حدیث مبارک، فرماوان، دُہا بنیو، آفتابس لوٚگ گرٛہُن۔ آفتابس ییٚلہِ گرٛہُن لوٚگ، امہِ ساتہٕ چھُ سُنتُک طریٖقہٕ، امہِ ساتہٕ گژھِ نماز پرٕنۍ۔ فرماوان، آفتابس لوٚگ گرٛہُن، لیکن امی دۄہ گُزریو نیٚچو حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ کٔمۍ تام مُسلمانن ووٚن، دوٚپُن، آفتابس لوٚگ گرٛہُن امہِ موٗجوٗب، آز گُزریو اولاد حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ رسول اللہ صلی اللہ علیہ وسلمو ییٚلہِ یہِ بوٗز، یِمو پرنٲے گۄڈٕ نماز۔ نماز ییٚلہِ اختتام کٔرٕکھ، امہِ پتہٕ پوٚر خطبہٕ حضرت رسول اکرم صلی اللہ علیہ وسلمو، اور خطبس اندر فرمووُکھ، ان الشمس والقمر آیتان من آیات اللہ۔ فرمووُکھ، لوٗکھو، آفتاب تہٕ زوٗن چھِ خۄداے سٕنٛدیو نِشانو منٛز نِشان۔ آفتاب تہٕ زوٗن چھِ خۄداے سٕنٛدیو نِشانو منٛز نِشان۔ فَإِذَا رَأَيْتُمْ ذَلِكَ فَادْعُوا اللَّهَ۔ آفتابس گرٛہُن لگُن، لَا يَخْسِفَانِ لِمَوْتٍ وَلَا لِحَيَاتِهِ۔ آفتابس گرٛہُن لگُن، نہ چھُ اتھ کٲنٛسہِ ہٕنٛدِس موتس سۭتۍ واسطہٕ، نہ چھُ اتھ کٲنٛسہِ ہٕنٛدِس ولادتس سۭتۍ واسطہٕ۔ فرمووُکھ، فَإِذَا رَأَيْتُمْ ذَلِكَ فَادْعُوا اللَّهَ۔ لوٗکو، ییٚلہِ آفتابس گرٛہُن لگہِ، فرموو رسول اکرمن صلی اللہ علیہ وسلمن، ییٚلہِ آفتابس گرٛہُن لگہِ، فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، تُہۍ ٲسۍزیو امہِ ساتہٕ فَادْعُوا اللَّهَ، تُہۍ ٲسۍزیو منٛگن وٲلۍ بنان۔ وٕچھِو اسلام کیٛاہ چھُ ہیٚچھناوان۔ وٕچھِو مسجد کمہِ خٲطرٕ بناوان۔ وٕچھِو مسجد ہُنٛد پیغام کمہِ خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، ییٚلہِ آفتابس گرٛہُن آسہِ لگان، ییٚلہِ تۄہہِ مصٲیب، مشکلات گیراو کرنو، امہِ منٛز نٮ۪بر نیرنہٕ خٲطرٕ، پریشٲنیو منٛز نٮ۪بر نیرنہٕ خٲطرٕ، فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمو، فرمووُکھ، امہِ خٲطرٕ چھُ نسخہٕ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، سُہ گوٚو، تُہۍ ٲسۍزیو امہِ ساتہٕ فَادْعُوا اللَّهَ، تُہۍ ٲسۍزیو منٛگن وٲلۍ بنان در دربارِ حضرت اللہ جل شانہ جل جلالہ۔ کیازِ أسۍ چھِ مسلمان، اَسہِ چھُ نسخہٕ حضرت رسول کریم صلی اللہ علیہ وسلمن ہُنٛد۔ بعضے مسلمانس معموٗلی تکلیف، بعضے مسلمانس معموٗلی آزمٲیش، یہِ گژھن دٔچھُن، یہِ گژھن کھووُر، أمِس مۄکلن اعتقاد، أمِس مۄکلن عقیٖدٕ۔ رسول اللہ صلی اللہ علیہ وسلمو ہیٚچھنٲومٕتۍ اَمی۔ فرمووُکھ، اذا اصاب احدکم مصیبۃ، اے میانہِ اُمتیا، اگر کُنہِ ساتہٕ مصیبت نال ولی، اگر کُنہِ ساتہٕ پریشٲنی نال ولی، فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، اے میانہِ اُمتیا، اگر ہا کُنہِ ساتہٕ مصیبت نال ولی، پریشٲنی نال ولی، ژٕ کیٛاہ کرکھ امہِ ساتہٕ؟ اتھ مصیبت وِزِ کیٛاہ کرکھ ژٕ؟ ییٚلہِ ژےٚ پریشٲنی نال ولی، ییٚلہِ ژےٚ کُنہِ ساتہٕ مصیبت نال ولی، فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، فلیذکر مصیبۃ بی، ژٕ ٲسۍ زِ میٲنۍ مصیبت یاد پاوان۔ ییٚلہِ ژےٚ کُنہِ ساتہٕ مصیبت آسہِ یِوان، بعضے چھُ مسلمانس کانٛہہ پریشٲنی یہِ آسان، دپان، نہ حض، اسلام خٲطرٕ، توحید خٲطرٕ، فلٲنۍ حض ووٚنُم بدرت، فلٲنۍ حض کٔر مےٚ سۭتۍ زیادتی، فلٲنۍ حض مےٚ سۭتۍ کلامٕے کران۔ امہِ ساتہٕ چھُ اتھ دٲدِس حل، امہِ ساتہٕ چھُ اتھ مصیبتس علاج۔ فرمووُکھ، فلیذکر مصیبۃ بی، ژٕ ٲسۍ زِ میٲنۍ مصیبت یاد پاوان۔ ویسے تہِ مسلمان چھِ زانان، کٕم مصیبت پیٚیہِ تُلٕنۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ توحید خٲطرٕ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم طائف ووت، طائفہٕ کیو کوٚر نہٕ قبوٗل، طائفہٕ کیو لایس کنہِ، تِمو کوٚر زخمی حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور مسلمانو، اسہِ چھِ ہمت، اسہِ آو وننہٕ، امی آو اسہِ تہِ وننہٕ، فرمووُکھ، فلیذکر مصیبۃ بی، ژٕ ٲسۍ زِ میٲنۍ مصیبت پاوان یاد۔ اور سۭتی فرمووُکھ، نعمتان مغبون فیہما کثیر من الناس۔ اکثر لُکھ چھِ، بہٕ اوسُس اوترٕ اچھول تہِ یہِ کتھ ونان، اکثر لُکھ چھِ تِم میانہِ اُمتٕکۍ، یِم نہٕ دۄن نعمتن قدردان، یِم نہٕ میانٮ۪ن دۄن نعمتن قدردان۔ اکھ فرمووُکھ، الصحۃ والفراغ، صحت چھِ نعمت، صحت چھِ نعمت، فرصت چھِ نعمت۔ اور مسلمانو، سۭتی فرمووُکھ حدیث مبارکس اندر، فرموو، وغناک قبل فقرک۔ اے مسلمانہ، گُزارٕ چھُے، مسلمانہ، پونٛسہٕ چھُے، مسلمانہ، آسن وول چھُکھ، مسلمانہ، رۄبن چھے دولت کٔرمٕژ عطا۔ وٕچھِو، کۄس نصیحت کٔرمٕژ رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، وغناک قبل فقرک۔ ژےٚ چھے رب العالمینن دولت کٔرمٕژ عطا۔ ژٕ چھُکھ باغہٕ وول، ژٕ چھُکھ زٔمیٖن وول، ژٕ چھُکھ پونٛسہٕ وول۔ لیکن مسلمانہ، چھے یہِ مسجد پُکار پُکار کے ژےٚ ژھانڈان۔ یہِ مسجد چھے دپان، آز چھِ مےٚ چانہِ مدتٕچ ضروٗرت، یہِ تعمیٖر چھُ اَتھ ژےٚ تقاضہٕ کران۔ اے آسن والیا، اے پونٛسہٕ والیا، اے باغہٕ والیا، اے دولت مند انسانا، یہِ مسجد چھے آز پُکار کر ژےٚ آلو کران۔ اے کیٖربل کہِ مسلمانا، مےٚ چھِ آز چانہِ پونٛسٕچ ضروٗرت، مےٚ چھِ آز چانہِ مدتٕچ ضروٗرت۔ وغناک قبل فقرک۔ اے امیر انسانا، اے آسن والے انسانا، آز چھُ چانہِ امیٖری امتحان، آز چھُ پننِس پونٛسس امتحان، آز چھُ چٲنِس باغ آسنس امتحان، آز چھُ چٲنِس بوٚڑ مٔہنیوٗ آسنس امتحان۔ کیازِ فرموو رسول اللہ صلی اللہ علیہ وسلمن، یہِ امیٖری چھنہٕ روزوٕنۍ تہٕ یہِ چھنہٕ پوشوٕنۍ۔ کالہٕ چھُ انسان شنگن شاہ، صُبحن چھُ وۄتھان گدا، کالہٕ چھُ آسان کرور پٔتۍ، صُبحن چھُ آسان اتھٕ دارن وول۔ مسلمانو، دیٖن ہیٚچھناوان آسن وٲلِس، پونٛسہٕ وٲلِس، صحتہٕ وٲلِس، فرصت وٲلِس۔ مسلمانا، یِمن چیٖزن بن قدردان، امہِ برونٛہہ کہِ کُنہِ ساتہٕ غربت ولہِ نال۔ مگر مسلمانو، امی فرمو رسول اللہ صلی اللہ علیہ وسلم، وحیاتک قبل موتک، پننہِ زندگی بن قدردان، امہِ برونٛہہ کہِ موتس سۭتۍ پیٚیی ژےٚ ملاقات کرُن۔ در بستر ییٚلہِ پیٚیکھ بے خود لاش، گاش چشمن لوسی کرنی واش۔ در بستر ییٚلہِ پیٚیکھ بے خود لاش، گاش چشمن لوسی کرنی واش۔ لٔگۍ سمنے أنٛدۍ أنٛدۍ پنٕنۍ وۄپر، وۄتھُ انسان وٲژٕے وٲری سکھر۔ آز چھُ ونٛدُک موسم، آز چھُ چِلَے کھلان، آز چھُ ماینس۔ تُہۍ وٕچھِو احتیاط، تُہۍ وٕچھِو اہتمام، تُہۍ وٕچھِو لباس، تُہۍ وٕچھِو ہیٖٹِنٛگ سسٹم، یہِ سورُے چیٖز چھِ أسۍ وٕچھان۔ لیکن اکھ دۄہ چھُ یِنہٕ وول، تنہِ کفنہٕ ولنی تورُک لباس، بُتھ وٕچھنَے پننیو خاصو عام۔ تنہِ کفنہٕ ولنی تورُک لباس، بُتھ وٕچھنَے پننیو خاصو عام۔ یِنہٕ وارِ وارِ تراون ٲخری نظر، وۄتھُ انسان وٲژٕے وٲری سکھر۔ مبارک چھُ پٔزۍ پٲٹھۍ محترم غلام حسن صٲبس، ییٚمہِ زٔمیٖن ٹُکرٕ دیُت، مبارک بٲدی ہُنٛد مستحق۔ کیازِ ییٚتہِ چھُ انسان کمپلیکس بناوان، مکان بناوان، اکھ مول چھُ پریشان، دپان، نہ حظ، بیاکھ بنگلہٕ بناو، بیاکھ کمپلیکس بناو، دُکان لٲن کر بیاکھ کھڑا، کیٛاہ سا زِ مےٚ چھِنہ زٕ نیٚچوۍ۔ لیکن ونن وول ونان، دپان، اکھ دۄہ چھُ یِنہٕ وول، مالیا، مالیا، یاد تھاو، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ مسجد وٲلۍ چھِ یِوان، امہِ ساتہٕ چھُکھ کنجوٗس لاگان، امہِ ساتہٕ چھُکھ دپان، مےٚ چھنہٕ گُنجٲیش۔ ژٕ چھُکھ اولادن ہٕنٛدِ خٲطرٕ کران، ژٕ چھُکھ نیٚچوٮ۪ن ہٕنٛدِ خٲطرٕ کران، لیکن آخرت خٲطرٕ چھُکھ نہٕ کینٛہہ کران۔ لیکن دۄہ چھُ یِنہٕ وول، دھکہٕ دی دی کڑنی پنٕنۍ اولاد، گزٕ کٔژ تام دینی سۭتۍ جایداد۔ دھکہٕ دی دی کڑنی پنٕنۍ اولاد، گزٕ کٔژ تام دینی سۭتۍ جایداد۔ رنگ بنگلس بدلہٕ خاکٕچ قبر، وۄتھُ انسان وٲژٕے وٲری سکھر۔ مسلمانو، دِنُک تربیت، یعنی خرچاوُن خداے سٕنٛدِ وتہِ اندر۔ چوٗنٛکہِ آز چھُ گۄڈٕنیُک جمعہ یتھ مسجد اندر، آز چھُو تۄہہِ خرچاوُن فی سبیل اللہ۔ بہٕ کرٕ ییٚتھۍ حدیثس پٮ۪ٹھ ٲخری ٹُکرٕ ونہٕ بہٕ ییٚمہِ حدیث مبارکُک۔ سُہ گوٚو، یتھ حدیثس اندر فرمو رسول کریمن صلی اللہ علیہ وسلمن، ترٛیٚیِم چیٖز فرمووُکھ، وتصدقوا، تُہۍ بٔنِو خرچاون وٲلۍ۔ مدیٖنس ٲسۍ ونان یثرب۔ ییٚلہِ مدیٖنہٕ آو رسول کریم صلی اللہ علیہ وسلم، اوٚتام ٲسۍ ونان اتھ یثرب۔ ییٚلہِ اور تشریف اوٚنُکھ، امہِ پتہٕ آو ناو پیوٚو اتھ مدینہ طیبہ۔ اور ییٚلہِ آو حضرت رسول کریم صلی اللہ علیہ وسلم، کیٖر بلنہٕ کیو مسلمانو، یور یِنہٕ والیو مسلمانو، تُہۍ وٕچھِو جنت، تُہۍ وٕچھِو غٲرت، تُہۍ وٕچھِو، رۄب چھُنہٕ ہنٛگہٕ منٛگہٕ قرآنِ مجیدس اندر ونان، فإن آمنوا بمثل ما آمنتم به فقد اهتدوا۔ صحابۃ الکبارن کٔرۍ نہٕ تعریف، ہنگتہٕ منگہٕ رب العالمینن۔ ییٚلہِ مدینہ آو حضرت رسول کریم صلی اللہ علیہ وسلم، مدینس اندر یِتھ اکھ یتیٖم گوٚبُر، چونکہ مدینس اندر ٲس کھٔزٕر کُلٮ۪ن ہٕنٛز بہتات، یِتھ کٔنۍ کِہِرۍ بلنس اندر چھِ ژوٗنٛٹھۍ کُلۍ زیادٕ، یِتھے کٔنۍ ٲسۍ مدینہ کِس اتھ سرزمینس پٮ۪ٹھ کھٔزٕر کُلٮ۪ن ہٕنٛز بہتات۔ اتہِ گوٚو اکھ یتیٖم گوٚبُر تیار، دوٚپُن، بہٕ دِمہٕ پننِس باغس سرحد، بہٕ دِمہٕ پننِس باغس باؤنڈری، بہٕ کرٕ پنُن باغ الگ، بہٕ دِمہٕ اتھ RCC، بہٕ دِمہٕ اتھ دیوار۔ یہِ لوٚگ دیوار دِنہٕ خٲطرٕ، گوٚو یہِ یتیٖم گوٚبُر کھڑا اور أمِس آو ہمساے سُنٛد کھٔزٕر کُل ٹھوٚر اَتھ۔ أمۍ دوٚپُس، ہے چچا جان، یہِ کھٔزٕر کُل کرہون دوٗر، بہٕ دِمہٕ پنُن دیوار سٹریٹ، بہٕ دِمہٕ پنُن دیوار سیوٚد۔ أمۍ ہمساین مونُس نہٕ، أمۍ ہمساین مونُس نہٕ۔ أمۍ یتیٖم دوٚپ، مےٚ کیٛاہ چھُ پرواے؟ یتیٖم گوٚبُر دپان، مےٚ کیٛاہ چھُ پرواے؟ بہٕ نِمہٕ پنُن مسلہٕ رسول کریٖمس نِش صلی اللہ علیہ وسلم۔ کیٛازِ یہِ چھِ پِروٲڑ۔ یتھ پِروارِ اندر چھُ اسہِ اکھ تجرُبہٕ زیادٕ پہمتھ، سُہ گوٚو یتیٖمن متعلق۔ یِمن یتیٖمن اوس قدر کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ ناصر الدین البانین اوٚنمُت رحمت اللہ علیہ صحیحس اندر، فرماوان، عیٖز دۄہ درٛاو عیٖز نماز پرناونہٕ خٲطرٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اتہِ گُزرے اکہِ آنگنہٕ مٔنٛزۍ، اتہِ وُچھُکھ لۄکُٹ بچہ اکھ ودان، اتہِ وُچھُکھ لۄکُٹ بچہ اکھ ودان۔ أمِس گٔے مخاطب رسول کریم صلی اللہ علیہ وسلم۔ گوٚبرا، ازے چھِ عیٖد، گوٚبرا، ازے چھُ خوشی ہُنٛد دۄہ، ازے سٲری نوٚو لباس لٲگِتھ، سٲری چہل پہل، سٲری پنٕنۍ قدم تُلان عیٖدگاہ کُن۔ اے میانہِ گوٚبرا، ژٕ کیازِ پننِس آنگنس اندر ودان؟ دوٚپُن، ودان حض یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس یتیٖم۔ اہن حض، از چھِ یتیٖمس کتہِ چھِ خوشی؟ اہن حض، یتیٖم کتہِ منایہِ خوشی؟ اہن حض، یتیٖم کتہِ منایہِ خوشی سان عیٖد؟ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس یتیٖم، مےٚ نہ حض چھُ مول۔ اہن حض، بہٕ تہِ اوسُس تمنا کران، مےٚ گوٚژھ نوٚو لباس لاگُن، نوٚو پوشاک لاگُن، لیکن مےٚ لاگن وول چھُنہٕ کٕہٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، اکہِ سایڈٕ چھُ یتیٖم ودان، بیٚیہِ سایڈٕ چھُ چشمانہِ مبارک نرم گژھان محمد رسول اللہ۔ یتیٖم گوٚبرا، چون ودُن نہ گژھِ برداشت رسول کریم صلی اللہ علیہ وسلم۔ بہٕ نہ کرٕ چون ودُن برداشت۔ یتیٖم گوٚبرا، ژھۄپہٕ کرکھا؟ انعام دِمے۔ یتیٖم اوس چالاک، دوٚپُن، وَن حض، کیٛاہ دِہٮ۪م انعام؟ نہ حض، بہٕ کرٕ ژھۄپہٕ، کتھ بُنیادس پٮ۪ٹھ کرٕ ژھۄپہٕ؟ فرمونس، انا ابوک و عائشہ امک۔ اے یتیٖم گوٚبرا، بہٕ گوسے مول، عائشہ گٔیی موج۔ دوٚپُن، بس یہِ حض چھُم ضروٗرت یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ حض، مےٚ ہیوٗ خۄش قسمت کُس؟ مےٚ ہیوٗ بختہٕ بوٚڑ کُس؟ مےٚ ہیوٗ عظیٖم کُس؟ تُہۍ چھِو فرماوان، انا ابوک و عائشہ امک۔ بہٕ گوسے مول، عائشہ گٔیی موج۔ أمۍ یتیٖمن کٔر ژھۄپہٕ، دوٚپُن، وۄنۍ نہ حض ودٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، ژےٚ دیُتُتھ مےٚ بوٚڑ انعام۔ اور مسلمانو، یہِ یتیٖم گوٚبُر چھُ ونان، مدیٖنس اندر روزن وول، دپان، بہٕ چھُس دیوار ہٮ۪وان دیُن۔ اتہِ آو کھٔزٕر کُل ٹھوٚر۔ برونٛہہ برونٛہہ پٔکِو، پٔکِو نزدیٖک نزدیٖک۔ اللہ تعالیٰ تھٲیِو جنتس اندر تہِ نزدیٖک نزدیٖک انشاءاللہ۔ فرماوان، یہِ یتیٖم گوٚبُر دپان، ییٚلہِ مےٚ أمۍ ہمساین انکار کوٚر، مےٚ دوٚپ، گوٚبرو، مےٚ دوٚپ، یتیٖم پانو، ژےٚ کیٛاہ چھُے پرواے؟ ژٕ ونکھ نا وۄنۍ رسول کریم صلی اللہ علیہ وسلمس؟ فرماوان، امہِ پتہٕ گٔے مسجد نبویس اندر اذان۔ فرماوان، یتیٖم گوٚبُر، بہٕ دوریوس تہٕ ووتُس مسجد نبویس اندر۔ نماز ییٚلہِ اختتام گٔے، بہٕ آس خدمتس اندر۔ بہٕ لوٚگُس عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، مےٚ دِژاو دیوار، اتھ دیوارس آم ٹھوٚر ہمساے سُنٛد کھٔزٕر کُل۔ نہ حض، سُہ نے ماننہٕ یہِ کھٔزٕر کُل دوٗر کرُن، مےٚ گژھِ ہا دیوار سٹریٹ۔ دپان، یتیٖم، مےٚ ییٚلہِ ووٚن رسول کریم صلی اللہ علیہ وسلمس، أمۍ دوٚپُم، گوٚبرو، گژھ پانے کرُس سالو۔ یہِ یتیٖم کران بیان، دپان، بہٕ چھُس بڑیو بڑیو قدمو پکان۔ مےٚ دوٚپ، وۄنۍ چھُنہٕ اعتراض کرنُک، انکار کرنُک حق ہمسایس۔ وۄنۍ ییٚلہِ بہٕ وَنس، اتھ مسلس آو مٔنٛزۍ ثٲلِس بٔنِتھ رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان، بہٕ دوریوس، مےٚ کوٚر أمِس ہمسایس آلو آنگنہٕ منٛزے سلام کٔرمس، چچا جان، ژےٚ چھُے ژھانڈان مسجد نبویس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یہِ ہمسایہِ آو، کیٛاہ حض دٔلیٖل؟ ہے ہمسایہِ گوٚبرن چھُے ووٚنمُت، یتیٖم گوٚبرن چھُے ووٚنمُت، یہِ خٔزٕر کُل کرُن دوٗر، یہِ دی ہا دیوار سٹریٹ، اتھ دِمہوے ژےٚ معاوضہٕ۔ أمۍ دوٚپ، نہ حض، بہٕ نہ حض دِمس یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، اگر نہٕ ژٕ وۄنۍ أمِس سۭتۍ سودا کرکھ، وَلہٕ مےٚ سۭتۍ کر سودا، وَلہٕ مےٚ سۭتۍ کر سودا۔ فرمونس، سودا کیٛاہ چھُ کرُن؟ دوٚپنس، ژٕ دِ أمِس یتیٖمس یہِ خٔزٕر کُل، بہٕ چھُسے وعدٕ کران، ژےٚ دِیی جنتس اندر خٔزٕر کُل رب العالمین۔ أمۍ کوٚر اِنکار، دوٚپُن، بہٕ نہ حض کرٕ یہِ سودا تہِ یا رسول اللہ۔ دوٚپُن، بہٕ نہ حض کرٕ یہِ سودا، مےٚ نہ حض چھُ قٲبلِ قبوٗل یہِ سودا۔ درٛاے، مُسلمان درٛاے، مجلس گٔے اختتام۔ امہِ پتہٕ ییٚلہِ مجلس اختتام گٔے، خۄش قسمت چھُ، ییٚمۍ مسجد رۄپیس 10,000 دِتۍ، ییٚمۍ مسجد یِڑام ژور دِژ، ییٚمۍ زٔمیٖن مرلہٕ ژور دِتۍ، خۄش قسمت چھُو۔ امہِ پتہٕ درٛاے، مجلس گٔے اختتام۔ أمِس دوریو مُسلمان اکھ پتہٕ، ییٚمِس ناو اوس ابو دحداہ رضی اللہ تعالیٰ عنہ۔ زِ ہے مُسلمانا، ہے مدیٖنہٕ کہِ روزن والے، مےٚ سۭتۍ کرکھا سودا؟ دوٚپنس، کتھ بُنیادس پٮ۪ٹھ؟ دوٚپنس، مدیٖنس اندر چھُ ساروی کھۄتہٕ بوٚڑ باغ مےٚ، یتھ اندر 600 خٔزٕر کُلۍ چھِ۔ وٕچھِو ایٖمان، وٕچھِو جنت۔ فرمونس، مےٚ چھُ باغ یتھ اندر 600 خٔزٕر کُلۍ چھِ، یتھ باغس اندر مےٚ میوٗٹھ کِہُر چھُ، یتھ باغس اندر مےٚ مکان چھُ۔ بہٕ دِمے یہِ سورُے ژےٚ، ژٕ دِنہٕ خٔزٕر کُل مےٚ۔ یہِ چھُ سورُے باغ أمِس دِوان، یتھ باغس اندر 600 خٔزٕر کُلۍ اور بیٚیہِ میوٗٹھ کِہُر اور بیٚیہِ مکان۔ دوٚپنس، بہٕ دِمے یہِ سورُے ژےٚ، ژٕ دِ یہِ خٔزٕر کُل مےٚ۔ اور امہِ پتہٕ گوٚو سودا۔ یہِ لاریو سیوٚدُے در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض بہٕ سُہ سودا کرٕ، مےٚ دی ہا جنتس اندر خٔزٕر کُل رب العالمین؟ فرمونس، یارا، دلیل کیٛاہ؟ دوٚپُن، نہ حض، ییٚلہِ ژےٚ تٔمِس یہِ پیشکش کٔرٕتھ، ژےٚ دِمے بہٕ جنتس خٔزٕر کُلیُک وعدٕ، تٔمۍ ٹھُکرو۔ مےٚ حض دیُت تٔمِس پنُن سورُے بوٚڑ باغ، یُس مدیٖنس اندر مشہوٗر باغ، یتھ اندر 600 خٔزٕر کُلۍ چھِ مےٚ، یتھ اندر مےٚ مکان چھُ، یتھ اندر مےٚ کِہُر چھُ، مےٚ حض دیُتُے تٔمِس سورُے یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دی ہا جنتس اندر خٔزٕر کُل رب العالمین؟ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، کم من أذخر رداه لأبي دحداح في الجنة۔ اے ابو دحداہ رضی اللہ تعالیٰ عنہ، اکھ کُل کیٛاہ چھِ کتھٕے، زٕ کُلۍ کیٛاہ چھِ کتھٕے، ترٛےٚ کُلۍ کیٛاہ چھِ کتھٕے، ژےٚ دی جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ مشیٖدِ دِنہٕ والیا، مشیٖدِ خرچاون والیا، مشیٖدِ زٔمیٖن دِنہٕ والیا، رسول کریم صلی اللہ علیہ وسلمو فرمو ابو دحداہ رضی اللہ تعالیٰ عنہس، اے ابو دحداہ رضی اللہ تعالیٰ عنہ، ژٕ تھاو اُمید، کم من أذخر رداه لأبي دحداح في الجنة۔ اے میانہِ جگرا، اکھ کُل کیٛاہ چھِ کتھٕے، زٕ کُلۍ کیٛاہ چھِ کتھٕے، ژےٚ دی باغن ہٕنٛدۍ باغ رب العالمین۔ مُسلمانو خاندارنہِ سۭتۍ چھُنہٕ مشورٕ کوٚرمُت، درٛاو تہٕ ووت باغس نزدیٖک۔ لیکن رٮ۪وایتن اندر چھُ آمُت، یہِ ژاو نہٕ باغس منٛز، یہِ چھُ باغ کِس بٔٹھِس پٮ۪ٹھ، یہِ چھُ باغ کِس بٔرِس پٮ۪ٹھ پننہِ گرٕ واجنہِ کران آلو، اے اُمہِ دحداہ رضی اللہ تعالیٰ عنہا، مےٚ کُنُے باغ۔ اُمہِ دحداہ لٔجِس وننہِ، کٔمِس کُنُتھ؟ دوٚپنس، مےٚ کُنُے رسول کریم صلی اللہ علیہ وسلمس۔ اسہِ دی جنتس اندر خٔزٕر کُلۍ رب العالمین، اسہِ دی جنتس اندر باغ رب العالمین۔ اکھ گوٚو واز پرُن، بیٚیہِ گوٚو وازس سنُن۔ مےٚ ؤنِو، ییٚلہِ ابو دحداہ رضی اللہ تعالیٰ عنہ امہِ باغہٕ منٛز نٮ۪بر نیرِ، گژھِ کوٚت؟ أمِس چھُنہ کرایہِ خٲطرٕ مکان ژھانڈُن، أمِس چھُنہ وۄنۍ کُنہِ جایہِ چھپر دیُن، أمِس چھُنہ کُنہِ جایہِ ٹٮ۪نٹس تل بِہُن؟ لیکن وٕچھِو، گرٕ واجِنۍ تہِ کۭژاہ ٲس دیٖندار۔ أمۍ کوٚر پننہِ گرٕ واجنہِ آلو، اے اُمہِ دحداہ رضی اللہ تعالیٰ عنہا، مےٚ کُنُے باغ، اَسہِ دی جنتس اندر باغس، کھٔزرُک باغ رب العالمین۔ مسلمانو، ییٚلہِ أمۍ ماجہِ بوٗز، اُمہِ دحداح رضی اللہ تعالیٰ عنہان، روایتن اندر آمُت، أمۍ کٔرۍ پنٕنۍ شُرۍ جمع، یِم لۄکٕٹۍ لۄکٕٹۍ ٲسۍ، یِم وٕنۍ معصوم شُرۍ ٲسۍ، یِم کٔرِن جمع۔ روایتن اندر چھُ آمُت، یہِ موج چھِ یِمن کران جامہٕ تلٲشی، یہِ چھِ یِمن چندن تراوان اتھ۔ گوٚبرو، یہِ نہ ییٚمہِ باغُک کھٔزٕر آسہِ وُ چندس، یہِ باغ ہا کُنوُ جنت کِس سوداہس پنٕنۍ مٲلۍ۔ یا دی اسہِ دی جنتس اندر باغ رب العالمین۔ اُمہِ دحداح رضی اللہ تعالیٰ عنہا، امہِ پتہٕ یِمن شُرٮ۪ن تھپھ کران، امہِ پتہٕ کینٛژھا تُلان سۭتۍ، امہِ پتہٕ نیران امہِ مکانہٕ منٛز نٮ۪بر، امہِ منٛز نیران امہِ باغہٕ منٛز نٮ۪بر۔ روایتن اندر آمُت، ییٚلہِ باغ کِس بٔٹھِس پٮ۪ٹھ وٲتۍ یِم شُرۍ، یِم ٲسۍ لۄکٕٹۍ شُرۍ، یِمن ٲسۍ کھٔزٕر ٲسس اندر، یِم ٲسۍ کھٔزٕر ژاپان، دپان، یہِ موج چھِ یِمن تراوان انگٕج ٲسس منٛز، یِم کھٔزٕر چھکھ کڑان نٮ۪بر۔ اے میانیو گوٚبرو، ییٚمہِ باغٕکۍ کھٔزٕر ہیٚکِو نہٕ کھٮ۪تھ، کیازِ اسہِ دی جنتس اندر باغن ہٕنٛدۍ باغ رب العالمین۔ موج چھِ کڑان یِم ژٲپمٕتۍ کھٔزٕر یِمن شُرٮ۪ن نٮ۪بر، امہِ پتہٕ چھِ یہِ باغس منٛز تراوان، کیازِ سودا چھُ جنتُک سودا۔ کِہِرۍ بلکیو مسلمانو، یور یِنہٕ والیو مسلمانو، رۄب سٕنٛدرٕے سودا چھُ سُے۔ کٕنن وٲلۍ چھِ کمزور، ونن وٲلۍ چھِ کمزور، لیکن سودا چھُ سُے، یُس سودا ابو دحداح سۭتۍ کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلم۔ تُہۍ تھٲیِو پَس تہٕ یقیٖن، وعدٕ چھُ اَسہِ سۭتۍ تہِ، اَسہِ تہِ دی جنتس اندر باغن ہٕنٛدۍ باغ، اَسہِ تہِ دی جنتس اندر مقام، اَسہِ تہِ دی جنتس اندر مرتبہٕ رب العالمین۔ آز چھُ گۄڈٕنیُک جمعہ، آز چھُ غٲرتُک اظہار کرُن، آز چھُنہٕ پتھ روزُن کینٛہہ، آز چھُ ہمتُک مظٲہرٕ کرُن، آز چھُ خرچاونُک مظٲہرٕ کرُن۔ آز وٕچھٕ بہٕ، آز کوٗتاہ غٲرتُک اظہار کٔرِو تُہۍ، کیازِ سودا چھُ جنتُک۔ جنتس اندر دیِو مقام، جنتس اندر دیِو باغ، جنتس اندر دیِو محل رب العالمین۔ آز کریو ضروٗر جنتس اندر مالا مال رب العالمین، جنت کیو نعمتو سۭتۍ کریو فیض یاب حضرت رب العالمین جل شانہ جل جلالہ۔ مےٚ چھُ اُمید تُہۍ ٲسِو آز مشورٕ کٔرِتھ آمٕتۍ، تُہۍ چھِو آز پیغام یی پتہ، تُہۍ چھِو آز پروگرامٕچ پتہ، آز ٲسِو تُہۍ آمٕتۍ انشاءاللہ گرٕ کٮ۪ن بٲژن سۭتۍ، پننٮ۪ن ٲلن سۭتۍ، اشناون سۭتۍ، یعنی رشتہٕ دارن سۭتۍ مشورٕ کٔرِتھ، کیازِ آز چھِ ضروٗرت، آز چھِ مسجد تہِ ژھانڈان، آز چھِ یتھ ضروٗرت، آز چھِ حوصلہٕ افزٲیی کرنٕچ ضروٗرت۔ الحمدللہ، تُہۍ سٲری ترٲیِو آز پننٮ۪ن چتھن اتھٕ، آز کٔرِو تُہۍ بڑِ بڑِ اعلان، بہٕ حظ دِمہٕ 10,000، بہٕ حظ دِمہٕ 20,000، بہٕ حظ دِمہٕ 50,000، بہٕ حظ دِمہٕ لچھ رۄپیہِ، کیازِ یتھ مسجد چھِ ضروٗرت، قرض دٲری تہِ چھِ۔ انشاءاللہ تُہۍ کٔرِو آز یتھ تعمیٖرس مدد، تُہُنٛد دُنیٲوی تعمیٖر کرِ آباد، تُہۍ کٔرِو عبدل آباد، تُہُنٛد خانہٕ کرِ آباد، تُہنٛدٮ۪ن اولادن کرِ آباد، تُہنٛدٮ۪ن رشتہٕ دارن کرِ آباد رب العالمین۔ تُہۍ تھٲیِو پَس تہٕ یقیٖن، انشاءاللہ رب العالمینس منٛگو رۄبہ بوزنہٕ پتہٕ دِ عمل کرنُک توفیٖق۔ وآخر دعوانا الحمد للہ رب العالمین۔